نرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ نرے مے چھُ باسان یے چھُ آمُت ریگستان پٮ۪ٹھ تاپھ چھٲیِتھ۔ ؤلِو بوزو یے کیٛاہ اعلان چھُ کران۔ حضرات، تمام لُکن چھِ یِوان گُزٲرِش کرنہٕ، تِم بیٚہن أنٛدرٕ کنہِ۔ ہے پکے۔ تِکیٛازِ سونم لٲر چھُ ووٚنمُت، یِمن دۄہن کھیٚزیو الہٕ ہچہِ، وانٛگن ہچہِ۔ توبہ، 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 سارا موڈ خراب کر دیا۔ گۄگجہِ ہچہِ، ہۄکھ گاڈٕ، ٹٮ۪ڈ گاڈٕ۔ یہِ کٔرِو نہٕ حظ بنٛدٕے، یہِ کٔرِوُن، یہِ ژھٕنِوُن کِلٕے کٔرِتھ یُتھ۔ حضرات، تمام لُکن چھِ یِوان گُزٲرِش کرنہٕ، تِم بیٚہن أنٛدرٕ کنہِ، حضرات۔ ہے، یہِ کُسٕے چھُ ہے، بِلے ہے، یہِ کُسٕے چھُ ہے؟ ژےٚ کوٚرنَس بہٕ پریشان تہٕ پیشیمان۔ کیسے کیسے لوگ رہتے ہیں یار یہاں پہ۔ سر، تم کو پاگل کتے کا گاڑی اٹھا کے لے جائے گا، بتا رہے ہیں۔